اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مِڈل سکوٗل تۄرکپور پٮ۪ٹھ۔ آز چھُ مےٚ پرناوُن شیٚیِمہِ جمٲژ ہٕنٛدۍ بچہِ، یُس زن سٲنۍ کٲشِر کِتاب چھِ، تَمہِ کِتابہِ ہُنٛد سبق نمبر 16، یَتھ زن ٹاٹھیو بچو ناو چھُ لُکہٕ بٲتھ۔ ٹاٹھیو بچو، تُہۍ کھوٗلۍتو پنٕنۍ کِتاب، صفحہ نمبر 87، یعنی 87، ییٚتہِ یہِ درٕج چھُ۔ ٹاٹھیو بچو، لُکہٕ بٲتھ چھُ یِتھ کٔنۍ، یَتھ چھِ پٮ۪ٹھ کَنۍ کینٛہہ لفظ دِتھ، گۄڈٕ پَرو أسۍ یِم۔ کنٛز، ڈُلِچ، تِرکٹ، اٮ۪کُٹ، مۄنٛڈلے، تٲو۔ ٹاٹھیو بچو، کنٛز گوٚو، یُس زن پرٛانہِ زمانہٕ اوس، سُہ اوس ہَچوٗ آسان، بوٚڑ وۄکھُر، یَتھ منٛز سانہِ ماجہِ بیٚنہِ دانہِ مُنان آسہٕ۔ ڈُلِج، یہِ چھِ آسان ترٛاموٗ کھُل، یَتھ زَن کٲشِر پٲٹھۍ أسۍ ڈُل چھِ وَنان۔ یہِ چھِ آسان کتریوٗ یا ترٛاموٗ، اَتھ منٛز چھِ یِوان اوٹ مَنڈنہٕ۔ تِرکٹ گوٚو سُہ، یُس زَن وارٕ پٲٹھۍ دانہِ ٲسۍ تاپَس ترٛاوان، پَتہٕ چھِ ہۄکھناوان، ترٛوٚش کران۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ مۄنٛڈلے، ییٚتہِ أسۍ سٲری سٔمِتھ آسو، تہٕ یَتھ پٲٹھۍ أسۍ ژۄچہِ چھِ کران۔ أسۍ کرو شروٗع، تُہۍ تھٲیتو کِتابہِ کُن نظر۔ یہِ چھِ نظم لُکہٕ بٲتھ یِتھ کٔنۍ۔ نانہِ دیُتنم دانہِ، دانہِ دیُتُم کنٛزس، کنٛزن دیُتُم توٚمُل، توٚمُل دیُتُم گرٛٹس، گرٛٹن دیُتُم اوٹ، اوٹ دیُتُم ڈُلجے، ڈُلجہِ دِژٕم مِٹ، مِٹ دِژٕم تاوے، تاوِ دِژٕم ژوٚٹ، ژوٚٹ دِژٕم مامس، مامن بٲگرٲو گامس۔ یہِ اوس ٹاٹھیو بچو لُکہٕ بٲتھ، یَتھ منٛز یہِ چھِ وَنان، نانہِ دیُتنم دانہِ، دَپان، نانہِ دیُت دانہِ، دانہِ دیُتُم کنٛزس۔ مےٚ ہسا تُل سُہ دانہِ، مُنُم کنٛزس منٛز۔ کنٛزن دیُتُم توٚمُل۔ ییٚلہِ کنٛزس منٛز ٹاٹھیو بچو یہِ مُننہٕ آو، تَتہِ کیٛاہ درٛاو؟ توٚمُل۔ توٚمُل دیُتُم گرٛٹس۔ تَتھ ہسا تُلُم توٚمُل تہٕ نیوٗم گرٛٹس پٮ۪ٹھ۔ گرٛٹن دیُتُم اوٹ۔ گرٛٹن کیٛاہ دیُت؟ اوٹ پِہِتھ۔ اوٹ دیُتُم ڈُلجہِ، پتہٕ موٚنٛڈُم ڈُلجہِ منٛز۔ ڈُلجہِ دِژٕم مِٹ، بنٲومَس مِٹ۔ یہِ مِٹ شیرٕم، مِٹ دِژٕم تایہِ، پتہٕ ترٛٲوٕم تایہِ پٮ۪ٹھ۔ تایہِ دِژٕم ژوٚٹ، تَتہِ گٔے تیار ژوٚٹ۔ ژوٚٹ دِژ مےٚ مامَس، دَپان، مامَن بٲگرٲو گامَس۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ، یَتھ چھِ وَنان ہٮ۪کُٹ کَرو۔ ییٚتہِ وَنان، تٕرٕ کَٹہِ مَنو دانٛکھار، رَنو کَتہِ وازوان، کھٮ۪مو کَتہِ مَنڈلہِ، اَدٕ نیرو گِنٛدنہِ رِنٛدٕ پھوٗپھوٗ۔ یہِ تہِ چھُ کٲشُر بٲتھ، کٲشُر لُکہٕ بٲتھ۔ تٕرٕ کَٹ مَنو۔ دَپان، یہِ دانہِ یُس اَسہِ ہۄکھنو، یہِ کَتہِ؟ دانٛکھار کَتہِ؟ رَنو کَتہِ؟ پَتہٕ کَتہِ رَنو؟ دَپان، رَنو وازوانَس منٛز۔ کھٮ۪مو کَتہِ؟ مَنڈلہِ، ییٚتہِ سٲری بٲژ سٔمِتھ چھِ آسان، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان مۄنٛڈُر۔ اَدٕ نیرو، دَپان، یہِ ہسا کھٮ۪مو، پَتہٕ نیرو گِنٛدنہِ، کَرو رٮ۪نٛدٕ پھوٗپھوٗ۔ یہِ اوس ٹاٹھیو بچو سون أزیُک سبق، ییٚمیُک عنوان اوس لُکہٕ بٲتھ۔ اِنشاء اللہ صُبحَس کرناو بہٕ ٹاٹھیو بچو تۄہہِ ییٚمِکۍ سوالات وغیرہ۔